بیتِ معموٗر گوٚو خانہ کعبس اپوزٹ، آسمانس پٮ۪ٹھ فرشتن ہُنٛد کعبہٕ۔ اللہ تعالیٰ ونہِ مےٚ، بیتِ معموٗرس چھُ ہر دۄہ 70,000 فرشتہٕ طواف کران۔ 70,000 فرشتہٕ پٲدٕ کرنہٕ پتہٕ وُنیُک تام اکہِ لٹہِ چھُ طواف کوٚرمُت۔ روزِ قیامتس تام یی نہٕ تِمن دوٚیِم بٲرۍ زٕہٕنۍ۔ لیکن ییٚلہِ بہٕ پروردگارس پرٛژھٕ، ٹاٹھہِ خۄدایہِ، یُس ژےٚ یہِ قرآنِ پاکُک پیغام ہٮ۪تھ سوٗزتھن، سُہ کٔژن فرشتن چھُ زیُٹھ؟ اللہ تعالیٰ ونہِ، بہٕ ونو تمیُک نتیٖجہٕ کۭتہن فرشتن چھُ زیُٹھ۔ تتھ ووٚن رۄبن سورہ طورس منٛز۔ کتھ منٛز؟ بسم اللہ الرحمن الرحیم۔ والطور وكتاب مسطور في رق منشور والبيت المعمور۔ ربِ کائنات میانیو نوجوانو، بیتِ معمورُک قسم کھٮ۪وان، بہٕ ییٚلہِ پروردگارس سوال کرٕ، اے میانہِ پروردگار، مےٚ ون تہٕ بیتِ معمور کتھ ونان؟ ربِ کائنات مےٚ فرماوان، بیتِ معمور گوٚو خانہ کعبس اپوزٹ، آسمانس پٮ۪ٹھ فرشتن ہُنٛد کعبہٕ۔ کُہُنٛد؟ رویہِ زمینس پٮ۪ٹھ چھُ انسانن ہُنٛد کعبہٕ بیت اللہ، آسمانس پٮ۪ٹھ چھُ فرشتن ہُنٛد کعبہٕ بیتِ معمور۔ بیتِ معمور، او میانیو بندو، تۄہہِ کوٚروٕ سوال پروردگارس، جبرائیل علیہ السلام کۭتہن فرشتن چھُ پٮ۪ٹھٕ؟ اللہ تعالیٰ ونہِ مےٚ، بیتِ معمورس چھُ ہر دۄہ 70,000 فرشتہٕ طواف کران۔ کۭتیاہ؟ 70,000۔ ییٖتہن فرشتن چھُ جبرائیل علیہ السلام زیُٹھ، دپان، قیامتس تام یِم تہِ فرشتہٕ چھِ، تِمن تمامن چھُ افسر کُس؟ جبرائیل علیہ السلام۔ اور یِم کۭتیاہ چھِ، فرشتہٕ کۭتیاہ چھِ؟ اللہ تعالیٰ ونان، دپان، یِمو 70,000 فرشتہٕ پٲدٕ کرنہٕ پتہٕ وُنیُک تام اکہِ لٹہِ چھُ طواف کوٚرمُت۔ روزِ قیامتس تام یی نہٕ تِمن دوٚیِم بٲرۍ زٕہٕنۍ۔ دوٚیِم بٲرۍ؟ رۄبن دوٚپ، یِنہٕ یہِ کلام لۄکُٹ سمجھُن۔ تۄہہِ چھو پتہ یہِ کیُتھ کلام چھُ، یُس مےٚ عطا کوٚر جناب محمدُر، یُس تتھ انن وول چھُ، سُہ چھُ یوٗتاہ طاقتہٕ وول۔ سُہ کوتاہ طاقتہٕ وول؟ بیٚیہِ دپو، چھِ کسٕنٛدِ طرفہٕ؟ تتھ دپہِ رۄب پانے، وَإِنَّهُ لَتَنزِيلُ رَبِّ الْعَالَمِينَ نَزَلَ بِهِ الرُّوحُ الْأَمِينُ عَلَىٰ قَلْبِكَ لِتَكُونَ مِنَ الْمُنذِرِينَ۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ کلام۔ یِمن بچن ٲسۍزیو نہٕ معموٗلی نظرِ وٕچھان کینٛہہ۔ یُس تہِ بچہِ پنُن قٲیدٕ ہٮ۪تھ معموٗلی الف با تا ثا پرنہِ درٛاو پننہِ گرٕ پٮ۪ٹھ، أمِس چھُ رۄب سٕنٛدِ طرفہٕ اکھ حفاظتی نظام آسان۔ تتھ فرمو پانے دہانِ مبارک جناب محمد رسول اللہ، وَإِنَّ الْمَلَائِكَةَ لَتَضَعُ أَجْنِحَتَهَا رِضًا لِطَالِبِ الْعِلْمِ۔ او میانیو بندو، یاد تھٲیِو، مےٚ کوٚرمو یہِ واضح از دہانِ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ یہِ قرآن خوان یہِ لۄکُٹ قٲیدٕ ہٮ۪تھ پننہِ گرٕ پٮ۪ٹھ نیران چھُ، یا پننہِ محلہٕ پٮ۪ٹھ مسجد تام نیران چھُ، یا پننہِ گامہٕ پٮ۪ٹھ دارالعلوم تام نیران چھُ، او میانیو بندو، یاد تھٲیزیو، امہِ ساتہٕ چھُس بہٕ فرشتن ڈیوٹی لگاوان۔ ییٚمہِ ساتہٕ یِم قٲیدٕ وٲلۍ، یِم قرآن خوان وتہِ آسن پران، اِہِنٛدٮ۪ن کھۄرن تل ٲسۍزیو پننہِ رحمتٕکۍ پر بچھاوان۔ کٔمِکۍ؟ چھُ باسان یہِ لۄکٕٹ کٲمہ، بٮ۪گٲرۍ گٔے، استغفر اللہ، شاید چھِ أسۍ بٮ۪گارِ گٔمٕتۍ۔ کور؟ مسجد منٛز۔ أکِس دَپیٛاکھ نا، اکھ آیاو، حٲج صٲبا اوس تموکھ چٮ۪وان، پتہٕ آس یورٕ کورِ ہُنٛد کِنہٕ لٔڑکہٕ سُنٛد بچہِ، دوٚپنس، اوٚبو، دوٚپنس، بابو، مےٚ کوٚر آز سورہ اخلاص یاد، بیٚیہِ کوٚرُم سورہ لِایلاف یاد، بیٚیہِ کوٚرُم سورہ اذا جاء یاد۔ یہِ چھُ ترٛاوان دُہ۔ منٛزے ژوٚلُس نیٖرِتھ، دوٚپُن، مےٚ دوٚپ، کانٛہہ بٔڑ کٲمہ ما چھے کٔرمٕژ؟ کیٛاہ؟ مےٚ دوٚپ، کانٛہہ بٔڑ کٲمہ ما چھے کٔرمٕژ؟ کینٛہہ ٹایما گوٚو، یِہوٚے بچہٕ آو۔ یہِ چھُ أمِس بٕڈِببس برونٛہہ کنہِ ونان، بابو، مےٚ چھِ کٔرمٕژ فلٲنۍ رایِم تہِ یاد، A for apple, B for boy تہِ یاد، میتھامیٹکس تہِ یاد، سوشل ساینس تہِ یاد۔ یہِ گوٚو کھڑا، أمۍ ترٛٲو یہِ جِجی رٮ۪دٕ، کوٚرنس جکس میون، دوٚپنس، لگیو ؤنٛدِتھ، آز ہا واتنوتھم جسمس شہجار۔ یعنی ہُتھ سۭتۍ چھُ یہِ معاملہٕ۔ یتھ سۭتۍ چھُ یہِ معاملہٕ۔ لیکن یہِ اُمت گژھِ نہٕ توٚتام زٕہٕنۍ تہِ کامیاب۔ ییٚمہِ اُمت کہِ ترقی ہُنٛد راز چھُ، یُس علامہ اقبال رحمۃ اللہ علیہ شاعر مشرقن چھُ بڑٕ واضح الفاظن منٛز بالکل ظٲہِر کوٚرمُت، وہ معزز تھے زمانے میں مسلمان ہو کر، ہم خوار ہوئے تارکِ قرآن ہو کر۔ بہٕ دِمہٕ تۄہہِ مثال اکھ۔ یہِ بوٗزِو قرآن پاکٕچ آیت۔ اگر بہٕ رسول رحمتن ہُنٛد سُہ پہلو نِمہٕ، یعنی سٲلمن، کٕہٕنۍ نوجوان چھُنہٕ بے خبر۔ اگر اکھ نوجوان ڈرگسس منٛز تہِ مبتلا چھُ، اللہ تعالیٰ کٔرِنکھ رٲچھ، پوٗرٕ کٔشیٖرِ کٔرِن رٲچھ، زارس منٛز تہِ مبتلا چھُ، زانٛہہ چھُنہٕ یہِ مسجدے آمُت، تٔمِس دٔپِو تُہۍ معموٗلی، سٲنۍ نبی صٲبن کۭتیاہ تکلیٖف تُلمٕتۍ سانہِ خٲطرٕ۔ تٔمِس تہِ چھُ یہِ پَے، میٲنۍ نبیَن چھُ میانہِ خٲطرٕ ووٚدمُت۔ چھا؟ یعنی یُس نہٕ نٮ۪زٲنۍ آسہِ، یُس نہٕ نٮ۪زٲنۍ آسہِ، پَے آسٮ۪س نہٕ کِہیٖنۍ۔ یہِ نعت خوان تہِ اوس، تُلمٕتۍ ستم چھُ کۭتیاہ نبیَن سانہِ باپتھ، اوٚش ہورمُت چھُ چشمو نبیَن سانہِ باپتھ۔ اوسُے تِمن ستاوان ہر وِزِ اُمتُک غم، ہر وِزِ اُمتُک غم۔ سجدن اندر چھِ ووٚدمُت نبیَن چھُ سانہِ باپتھ۔ او میانیو نوجوانو، یہِ غم کوٚر ربِ کائناتن قرآنِ پاکس منٛز بیان۔ ییٚمہِ ساتہٕ چشمو اوس اُمت کِس غمس منٛز ہاران أسۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ربن سوٗز جبرائیل، دوٚپنس، جبرائیل، میٲنِس محبوبس نِش گژھ تہٕ تِمن فرمٲیِو، فلا تذهب نفسك عليهم حسرات۔ ٹاٹھہِ نبی، اُمت کِس غمس منٛز مہ حض ژھٕنِو پنُن جانِ عزیزٕے تُہۍ دِتھ۔ یہِ نہ حض تُہۍ اُمتہٕ کِس غمس منٛز پنُن جانِ مبارکٕے دِیِو، ٹاٹھہِ نبی صلی اللہ علیہ وسلم۔ یہِ چھُ سٲلمن یاد۔ سٲلمن چھُ یہِ پَے، محمد عربی صلی اللہ علیہ وسلمن آو مُمتِس اوٗنٹہٕ سُنٛد ڈوٚمب ترٛاونہٕ کمرِ مبارکس پٮ۪ٹھ۔ سٲلِم چھُ ٹاٹھیو یہِ زانان، طائفہٕ کِس مٲدانس منٛز آو جسمِ مبارکس خوٗنِ مقدس والنہٕ جناب محمد رسول اللہ۔ سٲلِم چھُ یہِ زانان، سٲلِمن چھُ یہِ کنن گوٚمُت، ییٚمہِ ساتہٕ اُحدُک مٲدان اوس، اُحد کِس مٲدانس منٛز آیہِ تیٖرن ہٕنٛز بٲرِش کرنہٕ جسمِ مقدسس پٮ۪ٹھ جناب محمد رسول اللہ۔ رسول کریمن اوس جسمِ مبارکس خوٗن وسان، رویہِ مبارکس ژایہِ کھور، تمہِ نِش اوس خوٗن وسان، سُہ اوس رویہِ مبارکس پٮ۪ٹھ ظٲہِر، سُہ اوس رویہِ مبارکس پٮ۪ٹھ بالکل واضح۔ لیکن ٹاٹھیو، مےٚ ؤنۍتو، اگر بہٕ تۄہہِ بیٛاکھ، یہِ تھٲیزیو یہِ کتھ یاد، مےٚ کیٛاہ چھُ وَنُن۔ ییٖژاہ شکایتہٕ گٔے، یوٗتاہ ستووُکھ محمد رسول اللہ۔ پانہٕ ووٚن نبی صٲبن پننہِ دہانِ مبارک، لقد اوذیت فی اللہ وما یؤذی احد، ولقد اخفت فی اللہ وما یخاف احد۔ یوٗتاہ بہٕ ستاونہٕ آس، تیوٗتاہ آو نہٕ کانٛہہ ستاونہٕ۔ یوٗتاہ خۄداے سٕنٛدِ وتہِ منٛز بہٕ دھمکاونہٕ آس، تیوٗتاہ آو نہٕ کانٛہہ دھمکاونہٕ۔ رسول رحمتن ٲس حراست آسان۔ حراست مطلب گوٚو غارت۔ کیٛاہ؟ غارت زٲنِوٕ؟ سیکورٹی گارڈ چھِ رٲچھ آسان۔ اَکہِ دۄہ اوس صحابی اوس، سٲلمو کھۄتہٕ زیادٕ اوس حضرت زید بن حارث رضی اللہ تعالیٰ عنہ اور قیس بن سعد اوس کران۔ حدیثس منٛز آو، یُس یہِ صحابی چھُ، یِتھ کٔنۍ أکِس بٔڑِس افسرس چھُ ٹوٹھ گارڈ آسان أنٛدۍ أنٛدۍ گتھ کران، یِتھے کٔنۍ اوس رسول رحمتس قیس بن سعد کران۔ کُس اوس کران؟ اَکہِ دۄہ آے محمد رسول اللہ ییٚلہِ مدینہ وٲتۍ، کور؟ مدینہ طیبہ وٲتۍ، پتہٕ فرمووُکھ، فرموو، میانیو صحابو، مےٚ چھُ تھوڑا یہِ دِلی اطمینان کینٛہہ۔ چھا تۄہہِ منٛز کانٛہہ یُس مےٚ از راتس غارت دی؟ ہاں؟ چھا کانٛہہ سا یُس مےٚ رٲچھ روزِ، یُس أنٛدۍ أنٛدۍ مکانس نظر دی؟ اہن حظ، صحابہ صٲبن اوس آلوٕے یوت آسان، تِم ٲسۍ زُو ہٮ۪تھ حٲضِر آسان۔ صحابہ صٲبن اوس نبی سُنٛد آلوٕے کٲفی، آلوٕے۔ بہرحال صحابہ گٔے تیار۔ کینٛہہ ٹایمٕے گوٚو، رسول رحمت چھُ پنُن سرِ نازنین نٮ۪بر کڑان، فرمان، او صحابیو، یِم تہِ مےٚ رٲچھ چھِو، تِم گٔژھِو گرٕ۔ یِم تہِ مےٚ رٲچھ چھِو، تِم گٔژھِو، نیٖرِو گٔژھِو پننٮ۪ن گرن۔ صحابہ دوٚپُن ٹاٹھۍ نبی، خیریتٕے چھا؟ تۄہہِ کیٛازِ کٔڑِو أسۍ واپس؟ فرمونکھ، اللہ تعالیٰ ہن دوٚپ، ٹاٹھۍ نبی، ژےٚ نہ حظ چھے نہٕ کٲنٛسہِ ہٕنٛز گارتٕچ ضروٗرت کینٛہہ، ژےٚ کَرَے بہٕ رٲچھ پانے۔ ٹاٹھۍ نبی، یِم کٔڑِوکھ حظ، یِمن دٔپِو، نیٖرِو تُہۍ پنُن گرٕ، تۄہہِ حظ کرِ رٲچھ پانے ذاتِ ذوالجلال حضرت اللہ۔ یعنی یوٗت آو رسول رحمت ستاونہٕ، محمد عربی صلی اللہ علیہ وسلمن ٲس گارت آسان۔ کیٛاہ ٲس؟